إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تبارك وتعالى في كلامه المجيد أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم كما كتب على الذين من قبلكم لعلكم تتقون وقال الله تعالى شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان وعن أبي هريرة رضي الله تعالى عنه قال قال رسول الله صلى الله عليه وسلم من صام وقام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه أو كما قال رسول الله صلى الله عليه وسلم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم سلمنا لرمضان وسلمه لنا وتسلمه منا متقبلا يا رب العالمين اللهم تقبل صيامنا وتقبل قيامنا وتقبل تلاوتنا وتقبل دعاءنا اللهم إنك عفو تحب العفو فاعف عنا اللهم إنك عفو تحب العفو فاعف عنا اللهم اشف مرضانا ومرضى المسلمين واغفر لموتانا وموتى المؤمنين أذهب البأس رب الناس واشف أنت الشافي لا شفاء إلا شفاؤك شفاء لا يغادر سقما اللهم طهر قلوبنا من النفاق وأعمالنا من الرياء وألسنتنا من الكذب وأعيننا من الخيانة إنك تعلم خائنة الأعين وما تخفي الصدور اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات رب ارحمهما كما ربياني صغيرا اللهم رب ارحمهما كما ربياني صغيرا ربنا تقبل منا إنك أنت السميع العليم سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم أما بعد حمد الصنع تعریف و تمہید بزرگی برتری وحدہ لا شریک رب العالمین لا یکتزیبا یم وحدہ لا شریک رب العالمین اساری بنی نوع انسان خاتم مرد چھ خواتین چھ اعلی چھ کمزور چھ سری پد کرم پنی یوت عبادت کرنے خاطر یم رب العالمین اس پنو بے شمار احساناتو انعاماتو اکراماتو سچ نوازمت اللہ تعالیٰ کور اس پنی زندگی اندر اک عظیم احسان عظیم انعام بے اک لٹ عطا ماہ رمضان المبارک اللہ تعالیٰ کرن اس ام کے ثوابس امیدوار ام کے نیکین کرن امیدوار اللہ تعالیٰ سن تعریف بجا انن یہ اک عظیم عبادت رب العالمین سند حمد پرن تسن تعریف کرن یہ اک بہترین دعا نبی علیہ الصلوۃ والسلام کو ات متعلق بیان افضل الدعاء الحمد للہ یل اک بند پڑھن الحمد للہ یہ ساری کھت بہترین دعا اللہ تعالیٰ سندو تعریف و پت بنن سانہ طرف بے شمار درود و سلام سارنی انبیاء کرامن بالعموم تو بالخصوص ویتن سانہ طرف ازکس یتھ عظیم موقع اندر درود و سلام برذات رسول رحمت علیہ الصلاۃ والسلام
یہندس ذات اقدسس پیٹ درود و سلام پارن درود و سلام گزارن اخ عظیم عمل عظیم نیکی عظیم عبادت نبی علیہ الصلات والسلامن پیٹ درود پارن سوی درود یم درود اجتماو تعلیم کر افضل درود گو درود ابراہیم افضل درود گو درود ابراہیم یم درود ورائی نچ نماز قبول نچ نماز ہند کانہ تہ قسم قبول سو جنازہ آسیا عید نماز آسیا فرض نماز آسیا سنت نفل نماز آسیا ہر کن نماز چھ اس تشہدس اندر پڑن درود ابراہیم اور یہ عظیم درود یمش تعلیم کر حضرت رسول رحمت علیہ الصلات والسلام تو یہ درود گژھہ وسوین چھ پڑن یہ درود گژھہ آہوزاری اندر پڑن صرف گژھن الفاظ یوت زی سیت دہراون بلکہ درود پرن وز گژھہ دلس اندر یہ تصور آسن بہ کمس شان بڑس پیغمبرس چھس درود سلامچ ڈال کرن پیش تم سد محبت گژھس دلس مز آسن جاگوزی یل امی انداز درود پڑے رب سند بند نبی کریم صلی اللہ علیہ وسلم سند امتی فرما بردار مسلمان امی شتل واد من صلی علی واحدہ فرمو ام صاحب درود محمد الرسول اللہ صلی اللہ علیہ وسلم صحیح روایت اسمز فرمون یس مے پیٹ اکہ لٹہ گزار درود اکہ لٹہ پڑھ درود یعنی درود ابراہیم صلی اللہ علیہ بہا عشرا نام اعمالس لیکھس دہن نیکین ہند ثواب رب العالمین اکہ لٹہ درود پرنس دہ لٹہ کرس پنہ رحمت ست مالا مال پنو برکاتو ست مالا مال تو ماہ رمضانس مز زیادہ پہمت درود و سلام گزارن با حضرت رسول اکرم صلی اللہ علیہ وسلم کیاز یہ رحمت رت یہ مغفرت رت ساری اللہ تعالی سند بند اش اللہ تعالی سند مغفرت ضرورت رب العالمین سند بندو مش ہر کان فقیر محتاج اللہ تعالی سند رحمت تسنزن برکاتن ہند تم برکات یم قسم آسن اس دنیاوی برکاتن ہند تہ متلاشی آخرت چن برکاتن ہند تہ متلاشی اللہ تعالیٰ کرن اس دنیا و آخرت کیو برکاتو سک مالا مال اللہ تعالیٰ سند رحمت اس طلبگار ماہ رمضان آو اس سعادت اللہ تعالیٰ سند طرف اس یہ عید اللہ تعالیٰ ہن کور اس زندگی مز بے اکہ لٹہ عطا ماہ مبارک ماہ رحمت و غفران مسلمان گژھہ یتھ پیٹھ خوش آسن یہ لکٹ کت یہ عظیم انعام کور ربن زندگی مز بے لٹہ عطا یل کہ زن سن ازچ حالت اس وچھن زندگی اسہ واریاہ عارضی تو وقتی زندگی مچ مشکلات زندگی مچ پریشانی زندگی مز چھ مختلف آزمائشو تو مختلف فتنو کل کوڑمت یت زندگی مز ماہ مبارک عطا گژھن دن بہ دن چھ اس وچھن کینہہ دو برونہ اس مسلمان تشویشس مز پریشانین مز دپن اس اللہ تعالیٰ گوس پنن رحم کرن یم وری کس ماہ رحمت و غفران کس رتس مز گس عبادت یعنی احسن طریقہ انجام دن مے کور پتمہ لٹہ عرض پرسک ماہ رمضان گو یم اعتبار متاثر اکس مسلمانس تمس باسیو زم تہ کرن مے حق ادائیگی ماہ رمضانچ مگر حالات اس تمہ قسمک اس چھ یقین اس امید اللہ تعالیٰ سندس رحمت و غفران آسنس پہ اللہ تعالیٰ ہن اس انشاء اللہ تمک درجات بلند کرمت
اللہ تعالیٰ دین اس احسن طریقہ یہ ماہ رحمت و غفران کریت نخوال نک توفیق موزہ سامین یس ماہ رحمت و غفران چھو یت من اللہ تعالیٰ سند واد تش روزن ہز فضیلت بوزمز روزدارس کچا عظمت چھ روزدارس کچا فضیلت چھ روزدار آسن یہ چھن لکٹ کات کین طلوع فجر پیٹھ غروب شمسس تام حلال کھون چون تہ ترک کرن رب العالمین سند رضا خاطر یہ چھن لکٹ کات کین اوے شمس روزدارس واریا فضیلت کرمز بیان پنن احادیث مبارکہ ہن مز جناب رسول رحمت علیہ الصلات والسلام تم فضائل چھو تہ بوزمت مثلا روزدارس خاطر چھ جنت واجب نبی علیہ الصلات والسلام نشا سائل دلنی علی عمل اذا عملته دخلت الجنہ تمن عملن ہز کری ہم رہبری یم کرن ست میں رب العالمین جنت کر عطا رب العالمین کرن سرنی جنت عطا کیا جنت ہی چھو اس فائنل ٹارگٹ فرمائس کلمہ توحید تو کلمہ رسالت تو کر اقرار پنج وقت نماز کر قائم بے تو ماہ رمضان چ فرضی روز یہ اسلام کیو بنیادی ارکانو اندر ارکان خمسو اندر رکن عظیم روزدار نش یہ فضیلت جنت اندر آس خاص درواز یم درواز کن یمن داخل آس گسن غرض یم سارے فضائل جمع کرت یم روزدار سندس حقس مز کر بیان رسول اکرم علیہ الصلات والسلام یم کر میلن اکس انسانس اکس روزدارس اکس مسلمانس جس ماہ رمضان قدردان جس ماہ رمضانس پز پٹ عملی اعتقادی حقیقتی قدر چھ کرن صحیح حدیث مبارک صحیح بخاری و مسلم کے حوالہ یس معروف حدیث چھ من صام رمضان ایمانا واحتسابا یو شخص قدر کری ماہ رمضانس ثوابچ نیت مد نظر تھاویت ایمانک نور دلس مز پید کرت تھائی ماہ رمضان چ روز بیس روایتس مز من قام رمضان ایمان و احتسابا یو ثوابچ نیت مد نظر تھاویت ایمانک نور دلس مز پید کرت راتن اندر قیام کر رمضانس غفر له ما تقدم من ذنبه سابقہ سگائر گنہن کرے سارنی مغفرت رب العالمین پروردگارہ سانن کبائر گنہن تہ کر مغفرت یہ مغفرت اکریت یہ رحمت اکریت یہ کامیابی تو کامرانی دن اکریت کی چیز یمن ضروری تصحیح کرنچ آسن ضرورت اگرچہ امہ بروٹھ آسن گمت مگر ہر وری مسلمانس تجدید علم تجدید ایمان تجدید عمل یعنی پنس ایمانس پنس اعتقادس نیر دن چ ضرورت آسن نبی علیہ الصلات والسلام چھ فرمومت جدیدو ایمانکم پنس ایمانس ازیو تجدید کرن پنن ایمان ازیو نوراون کیا چیز یمن مز غلط فہمی چھ یا یمو خاطر کیا روایات چھ ماہ رمضان کیو مسائلو ہند حوالہ یم صحیح چھ کیا اور یت علمی زمانس اندر تش مسلمان عبادت زانت ثواب زانت تم کام کرن دائی دین چھ آسن حقک ترجمان یس حقک ترجمان آس حق چھ قرآن بے صحیح حدیث رسول صلی اللہ علیہ وسلم یس حقک ترجمان آس سہ کھرا تو کھوٹا پانے الگ دون ہائت اگر اخ انسان کھرا ہائے یعنی اخ انسان سماجس بروٹ کن خیر بائے نیکی بائے مگر یہ چیز کمزور آس دلیل ہندس بنیادس پہ حقیقت کس بنیادس پہ تائے نا سہ صحیح امانت دار آسان یم دین کی لہذا کیا مسائل یہ ماہ رمضان کے حوالہ یس میں یہ روایت کر بیان یز پیش نبی علیہ الصلات والسلام ہند فرمان صحیح بخاری و مسلم کے حوالہ من صام رمضان ایمان و احتسابا یم روز تھائی ماہ رمضانس ایمان سان بے ثوابچ نیت مد نظر تھائیت گو عمل چھ انسان کرن ثواب زانت
عمل چھو انسان کرن ثواب زانت تمس چھو غرض آسان مے مل ثواب مے مل جنت مے دی رب العالمین ات مزور تیلے چھو یہ عمل کرن وقت حسابا یعنی ثواب زانت غفر اللہ ما تقدم من ذنب انام چھو پتمن گنہن کرس اللہ تعالی مغفرت اتھے پر چھو قیام ومن قام رمضان یہ ماہ رمضان اس مز قیام کر قیام نش مراد صلاۃ اللیل یت بیاکھ ناو چھ تراویح یت غیر رمضان اس مز چھ ناو تہجد یت غیر رمضان اس مز چھ ناو تہجد اور رمضان اس اندر چھ اس ناو تراویح یہ مسئلہ گژھ رت پٹھ سمجھن کیاز مسئلہ یل سمجھ یی اور خلوص آسہ دلس اندر بلیر خلوصس آسہ جائے دلس مز میجمت اکس مسلمانس تعصبچ آنکھ کڑی نیبر تعصبک پرد تل پتھر ڈائریکٹ رٹ صحیح فرمان حضرت رسول اکرم صلی اللہ علیہ وسلم ڈائریکٹ کر تت عمل پیٹھ عمل تت عبادتس پیٹھ عمل یس ثابت چھ حضرت رسول رحمت علیہ الصلوۃ والسلام نش واللہ العظیم کن اختلافس روزن جائے یمو حقائقو سیت نچ کن مسلکس ترجمانی گسن نچ کن مکتب فکرس ترجمانی گسن بلکہ یہ چھ تم امانت چھ پاسداری کرن یس حقیقی امانت چھ علمی امانت عام پٹھ چھ ون یون عام مسلمان یم پنس پانس چھ ون روشن خیال دپن ہے متل ماہ رمضانس مز لڑائی وہن تو اٹھن پیٹھ ٹھیک چھ یہ لڑائی پز نہ تلن یہ کور مے پت ملٹ عرض یہ باقی کہاں رتن یہ لڑائی آسن کی مگر حقیقت تہ عوام ناسس بروٹ کن ان کی سوالات کر مے کی تو صاحبو ا غلط فہمی یت ات اندر چھ سچ دور کرن باقی کان اختلاف رائے چھن کرن کی مے کور پتمہ لٹہ عرض یہ نفل نماز صلاۃ اللیل تراوی تہجد یہ سورے چھ فرض کی یہ نفل نماز غیر رمضانس مز پڑ کان تہجد یہ فرض کی اگر نہ کان تہجد گزار آس سہ گناہگار کی مگر تہجد نماز افضل نماز یہ بہترین نماز اتھ رس مزور دن وول اللہ تعالی ماہ رمضانس مچھ شخص پڑن تراوی یہ نفل نماز یہ پز پڑن اتھ ثواب یہ پز نہ تراون صلاۃ اللیل تہ اتھ ناو قیام اللیل تہ اتھ ناو انسان مسلمان یہ یچہ راتس نفل پڑن امس کہن تہ حد بندی کہن تہ حد بندی چس نا مگر یم سات یہ ون وچ کس عمل چھ کرمت رسول اللہ صلی اللہ علیہ وسلم تہنز رات ہز نماز کیا اس آسان سنت زانت کچا رکھ پڑ بہ سنت زانت کیا تعداد تھو بہ تیل چھ صحیح بخاری اس اندر معروف حدیث مبارک سنہری الفاظو ست لکھت بہ بجہ ہند آفتابک پٹ پرزلون تو چمکون حدیث مبارک یس امام بخاری رحمت اللہ علیہ صحیح بخاری کتاب صلاۃ التراویح اس مز اونمت صحیح بخاری کتاب صلاۃ التہجد اس مز تہ اونمت حضرت عائشہ رضی اللہ تعالی عنہ سنز روایت ابو سلمہ رضی اللہ تعالی عنہ جلیل القدر صحابی یہوے کرن سوال امت چ ماج حضرت عائشہ رضی اللہ تعالی عنہ فرماون چھس کیف کانت صلاۃ رسول اللہ صلی اللہ علیہ وسلم فی رمضان اے امت موج مے ون سا رسول اللہ صلی اللہ علیہ وسلم سنز رات ہز نماز کیا اس آسن ماہ رمضانس مز قالت امت چ ماج دیت جواب ما کان یزید فی رمضان اس نہ علاوہ کرن ماہ رمضانس مز رسول اللہ صلی اللہ علیہ وسلم رات ہز نماز علی 11 رکعت کہو رکو چو علاوہ یعنی رسول اللہ صلی اللہ علیہ وسلم رمضانس تو غیر رمضانس اندر فی رمضان ولا غیرہ رمضانس مز بے غیر رمضانس مز کہ رکوز قیام اللیل ادا کرن محمد رسول اللہ صلی اللہ علیہ وسلم یہ گئی بخاری شریف روایت ون اخ اشکال تک کر بہ یتن ازالہ توے کور میں یہ مسئلہ بیان سوزن گو ون یون اور یہ حقیقت پیغمبر صلی اللہ علیہ وسلم ترین دہن پڑنمس نماز تراوی با جماعت یہ حقیقت رسول اللہ صلی اللہ علیہ وسلم پڑھنا سہ آخری عشرس اندر ترین دہن تراوی با جماعت
ژوٗرمہِ دۄہ ٲسۍ صحابہ کرام پیاران انتظار، مگر تراوی پرناونہٕ خٲطرٕ اوٚنُے نہٕ تشریف رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ آو فجر وقتن عرض کرنہٕ، أسۍ حظ ٲسۍ پیاران، تۄہہِ کیازِ اوٚنوٕ نہٕ تشریف؟ الفاظِ مُبارک کٔرِتھ بیان، تمیُک خُلاصہٕ چھُ کٲشِر پٲٹھۍ وَنہٕ بہٕ، اگر متن لاگو پَرُن تیٚلہِ لگہِ ٹایم۔ فرمٲیِکھ، مےٚ گوٚو خوف میٲنِس اُمتس پٮ۪ٹھ ما گژھِ یہِ نٮ۪ماز وٲجِب، یہِ ما گژھِ فرض، تمہِ موٗجوٗب تھٲو نہٕ یہِ جماعت پَرٕنۍ کنٹِنیوٗ رسول اللہ صلی اللہ علیہ وسلم، کیازِ یۄس نٮ۪ماز رسول اللہ صلی اللہ علیہ وسلم کنٹِنیوٗ پَرنایہِ ہن با جماعت، فرمووُکھ یہِ بَنہِ ہے تیٚلہِ اُمتس پٮ۪ٹھ وٲجِب، ییٚلہِ کہِ زَن نہٕ نٮ۪مازِ تراوی وٲجِب چھِ، ییٚلہِ کہِ زَن نہٕ یہِ فرض چھُ کینٛہہ۔ اَمہِ پَتہٕ چھُ یِوان پیش کرنہٕ، پَتہٕ ییٚمہِ ساتہٕ دورِ فاروقی آو، عمرِ فاروق رضی اللہ تعالیٰ عنہ سُنٛد خلافتی دور، با جماعت نٮ۪ماز کٔر قٲیِم حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ۔ کانٛہہ شخص وَنہِ، تۄہہِ کِتھ پٲٹھۍ ترٛووُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد طٔریٖقہٕ تہٕ روٚٹوُ عمرِ فاروق سُنٛد طٔریٖقہٕ؟ یہِ چھُ اَسہِ حُکُم دیُتمُت رسول اللہ صلی اللہ علیہ وسلم۔ صحیح حدیث مُبارک سُنن ترمذیَس اَندر، رسول اللہ صلی اللہ علیہ وسلم فرمو، علیکم بسنتی، اکھ رٔٹِو میون سُنت، و سُنت الخلفاء الراشدین المہدیین، بیٚیہِ رٔٹِو میانٮ۪ن ژورن خلفاء راشدیٖنن ہُنٛد طٔریٖقہٕ۔ تِمن ژورن منٛز چھُ دوٚیمِس نمبرس پٮ۪ٹھ حضرت عمرِ فاروق رضی اللہ تعالیٰ۔ گوٚو یُس تراوی نٮ۪ماز با جماعت پَرِ، دوٚیمٮ۪ن لفظن منٛز چھُ سُہ تہِ سُنتس پٮ۪ٹھٕے عمل کران، کیازِ رسول اللہ صلی اللہ علیہ وسلم چھُ فرمومُت، میون طٔریٖقہٕ تہِ چھُ تیُتھُے یُتھ طٔریٖقہٕ تۄہہِ صحابہ کرامو اندر گۄڈنِکٮ۪ن ژورن ہُنٛد طٔریٖقہٕ چھُ رَٹُن۔ لِہذا اگر کانٛہہ انسان نٮ۪مازِ تراوی با جماعت پَرِ نہٕ کینٛہہ، تٔمۍ سٕنٛز نٮ۪ماز تہِ وَسہِ نَکھٕ، مگر افضل چھُ کہِ یہِ پَزِ با جماعت پَرٕنۍ، کیازِ اَتھ چھِ دٔلیٖل میلان، عہدِ فاروقیَس منٛز کوٚر عمرِ فاروقن یہِ با جماعت قٲیِم۔ وۄنۍ چھُ ترٛیِم مسلہٕ، کۭژاہ کَرَن قٲیِم، کۭژاہ رکٲژ پَجن۔ اکھ ضعیٖف رٮ۪وایت چھِ یِوان پیش کرنہٕ، یۄس زَن محدثین کرامو تحقیٖقَس اندر تہِ ضعیٖف قرار، اور اَمہِ کِس ضعیٖف آسنَس پٮ۪ٹھ چھُ محدثیٖنَن اندر سارنٕے اتفاق، یَتھ منٛز وَننہٕ چھُ یِوان کہِ حضرت عمرِ فاروق رضی اللہ تعالیٰ عنہَن کوٚر وُہَن رکٲژن ہُنٛد یہِ حظ یہِ قیام۔ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ صحیح رِوایات چھِ وٕچھان معتا امام مالکَس اندر، یِم ہر کٲنٛسہِ پَرن وٲلِس، کِتاب مُطالعہ کَرَن وٲلِس أچھو تَلہِ چھُ گُزران، اور یہِ چیٖز چھُنہٕ مُخفی کینٛہہ، عمرِ فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ خلافتَس منٛز ٲسۍ زٕ قاری قۄران، زٕ اِمہ یِم لوٗکن ٲسۍ تَمہِ وقتہٕ اِمامت کَران، یہِ چھُ معروٗف رِوایت۔ مگر بدقٕسمتی چھِ، ضعیٖف رِوایتُک چھُ یِوان سُہارا نِنہٕ، صحیح رِوایت چھِ یِوان نظر انداز کرنہٕ۔ عمرِ فاروق رضی اللہ تعالیٰ عنہ سٕنٛدِس خلافتس منٛز اوس اکھ یہِ اِمام، تٔمِس اوس ناو تمیٖمہِ داری رضی اللہ تعالیٰ عنہ، بیٛاکھ اِمام اوس اُبَے اِبنِ کعب رضی اللہ تعالیٰ عنہ، یِم ٲسۍ یِوان ماننہٕ اتھ زمانس منٛز قُرا، یِم ٲسۍ لوٗکن نٮ۪ماز پرناوان۔ صحیح رِوایت چھِ موٗجوٗد معتا امام مالکہٕ کہِ حوالہٕ، ہر کٲنٛسہِ محدِثس نِش صحیح۔ یِمن دۄن قارِیَن چھِ حُکُم دِوان، امر کران حضرت عمرِ فاروق رضی اللہ تعالیٰ عنہ، فرماوان چھِکھ لوٗکھ پرنٲیِو قیام اللیل 8 تہٕ 3، 8 رکٲژ تراوی، 3 رکٲژ وِتر، یہِ ہسا چھُ ثٲبِت حضرت رسول کریم صلی اللہ علیہ وسلم نِش۔ گوٚو عملہِ پٮ۪ٹھ اگر ہُہ عمل وۄنۍ صحیح مانو، حالانکہِ چھَنہٕ سۄ صحیح، سۄ چھِ ضعیٖف رِوایت، مگر یۄس عمل کٔرمٕژ آسہِ ہے پانہٕ عمر رضی اللہ تعالیٰ عنہَن، کیٛاہ عمل کَرِ نا اَکہِ اندازٕ، حُکُم دِیَن بیٚیہِ اندازٕ؟ نہ، یہِ چھُ واضح رِوایت کہِ دۄن قارِیَن دیُت حُکُم عمر رضی اللہ تعالیٰ عنہَن کہِ تُہۍ کٔرِو سا 8 تہٕ 3 قٲیِم، یی چھُ سنتِ رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے صحابن نِش چھُ ثٲبِت تِہنٛزِ عملہِ سۭتۍ تِم ٲسۍ اَمہِ قایِل، بٔلکہِ یِم جمہوٗر علما چھِ، باقٕے تابعیٖنن اندر اِما چھِ، علما چھِ، تِہنٛدیو اعمالو سۭتۍ چھُ ثٲبِت کہِ تِم ٲسۍ أتھۍ تعدادس پٮ۪ٹھ عمل کران۔ ہاں، اَمہِ پتہٕ اکھ انسان اگر اضٲفی نٮ۪ماز پَرِ مگر یہِ دِیَس نہٕ ناو، نہ سا یِہوے چھُ اَمیُک تعداد، یی چھُ نبی علیہ السلامن نِش ثٲبِت، سُہ گژھِ تیٚلہِ ثٲبِت آسُن تِمن نِش۔ اگر نہٕ سُہ تِمن نِش ثٲبِت اوس، تیٚلہِ بوٗزِن تِم لوٗکھ وعیٖد۔ صحیح مُسلِمٕچ رِوایت، فرمو رسول اللہ صلی اللہ علیہ وسلم، من کذب علی متعمدن، ییٚمۍ مےٚ کُنتھ کانٛہہ چیٖز اپُز تھوٚو لٲگِتھ، فل یتبوا مقعدہ من النار، تٔمۍ بنوو پنُن ٹھِکان نارِ جہنمس اندر۔
میانہ محترم ساتھیو یہ اس اخ مسئلہ اتھے کن اس ماہ رمضان المبارک یمچ ہر کان عبادت ہر کان نیکی سچ اعلی درجس مزن ماننا ماہ رمضانس مز پانچ وقت نماز باقی رتن تہ پڑھان مگر ماہ رمضانس مز پنج وقت نمازن باقی رتو کھت زیادہ ثواب نوافل باقی رتن تہ پڑھان ماہ رمضانس مز نوافلن باقی رتو مقابل زیادہ ثواب سنت نمازن زیادہ ثواب تلاوت مسلمان باقی رتن تہ کران مگر ماہ رمضانس مز تلاوتس ماہرم باقی رتو مقابل زیادہ اجر لہذا ماہ رمضانس مز کثرت سان کرن قرآن تلاوت ماہ رمضانس مز ہر کان نیکی زنتھی کرن عبادت گوس نہ انسان عادت زنت کرن کی یہ گوس عبادت زنت کرن انی حوال چھ مے مسئلہ ونن عبادت گوس انسان عبادت زنت کرن کی چیز چھ تم یم نہ اس باسنش عبادت روزو خاطر چھ سحری کرن تنو اس سحر کھون سحر کھنس متعلق چھ حدیث مبارک حضرت ابو ہریرہ سنز روایت رضی اللہ تعالی عنہ رسول اللہ صلی اللہ علیہ وسلم فرموس تسحروا فان فی السحور برکہ سحری کھیو ات مز برکت سحری کھانس مز برکت یہ فرماون محمد صلی اللہ علیہ وسلم کس برکت ات مز بیانو کرنا ات مز دنیا برکت تہ آخرت برکت تہ کی نشانی کر برکت چ بیان علماء دین و امہ حدیث کس شرحس مز گڈنچ برکت فرموک سحری یل اخ انسان کھی ات اخ برکت یہ علامت برکت چ سحری کھن سمس اللہ تعالی سنز اطاعت کرنس مز اعانت ملان مدد ملان یل اخ انسان سحر کھی امس گھس نت یہ روزدری سخ کی امس مل مدد اللہ تعالی سنز اطاعت کرنس مز روزدار روزنس مز ام سنز طبیعت روز اصل امس وات کمزوری جسمس کی بیاکھ علامت کرک بیان سحری چھ انسان تمہ ٹائم کھیوان یس رات ہندو اوقاتو من ساروی کھوت عظیم وقت رات سند آخری وقت یہ اصلی غیر رمضانس مز تحجد افضل ترین وقت یہ سو وقت یت وقت متعلق سہ معروف روایت صحیح مسلم ینزل اللہ تعالی الی سماع الدنیا اللہ تعالی چھ امی وقت پانے وسن دنیا آسمانس پہ گوڈنی کس آسمانس پہ پتہ رب العالمین ندا دیوان کس ونکن بیدار اس مے منگ بہ کرس عطا کمس کس حاجت اس مے بروٹ کن ترائی بہ دمس امی ٹائم چھ انسان وتن سحر کھین اور اخ انسان یل ام سات سحری کھی سحری کھنس مز چھس یہ غرض بس یہ سنتس پہ عمل کران بس ام ذریعہ برکت حصول ژھاڑان بس ام ذریعہ روزدار یچن روزن لہذا یہ عظیم وقت اور اس سحری ہند وقت ات متعلق مسئلہ بیاکھ روایت فرما رسول اللہ صلی اللہ علیہ وسلم تمیک خلاص ات مز کرو سا جلدی سحری کھنس مز کرو جلدی افطاری مز سحری کھنس مز کرو تاخیر افطاری مز کرو جلدی تاخیر گو ژیر جلدی گو ول ول کرو افطار ول ول دپت گو نا غروب آفتاب برونٹھی کرو افطار ول ول دپت گو جلدی دپت گو افطارک وقت واتن پت مکرو ون انتظار ون ما پریڑو احتیاطس یہ کی مسلمان احتیاطس پیاران تمن چھس ونن افطارک ٹائم ووت غروب آفتاب چھ مثال کے طور پر رات ہو سات بجے اخ منٹ آل چھ سات بجے افطار یا سات بجے اخ منٹ اور پتہ چھ کی مسلمان پیاران احتیاطی طور بیئی تر منٹ دپن احتیاطی گو بہتر نہ احتیاط گو نہ بہتر احتیاط گو یہ فرمو رسول اللہ صلی اللہ علیہ وسلم یتھے کرو بھی آفتاب وتہ تتھے کرو افطار پتہ ما پریڑو کی یت مز کیا کرو سحری مز تاخیر ات مز کرو ژیر ژیر دپت گو نا الصلاۃ خیر من النوم واجن اذان پتہ تہ کھیو تہ سحر ژیر دپت گو بیاکھ روایت چھ امہ خاطر حضرت انس ابن مالک رضی اللہ تعالی عنہ کرن بیان حضرت زید بن ثابتس رضی اللہ تعالی عنہ حضرت انس ابن مالک کرن روایت کمس نش زید بن ثابتس نش فرماون زید بن ثابتن کور مے بیان انس ابن مالک کرن بیان مے کور بیان زید بن ثابتن رضی اللہ تعالی عنہ کیا کورن بیان دوپنم تسحرنا مع رسول اللہ اچھا سا کھے ایک ساتھ سحری اس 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 سحری
رسول اللہ صلی اللہ علیہ وسلم کھے سحری سحری کھانے پتہ لاج تمو نماز پڑھنی فجر نماز اذان گئی لاج فجر نماز پڑھنی زید بن ثابت کرن یزی انس ابن مالک کرن بیان قلت لزید مے ون زیدس رضی اللہ تعالیٰ عنہ مے دوپس یہ رسول اللہ صلی اللہ علیہ وسلم سحری کھے ام پتہ پڑھ فجر نماز ات بٹوین کوتا وقت اس ات درمیان کوتا وقت اس تم دیت جواب قدر خمسین آیا یتس کالس پنژہ آیات یین تلاوت کرنا سمجھی زو یہ حدیث مبارک یتس کالس پنژہ آیات یین تلاوت کرنا ترتیل سان اصول ضوابطوں سان یوتا ٹائم چھ سحر کھانک وقت اتن چھ اخ مسئلہ نیران اگر آز سحرچ اذان چھ گژھن ساڑھ ترے زیادہ برونٹھ تہ گژھن اذان گژھن زیادہ برونٹھ تہ گژھن اذان گژھن چلو اذان ہن چھ الگ معاملہ یہ چھ کھانک معاملہ اذان کمہ سات دین اتھ مچھ رنن آسن باقی ضروریات آسن تتھ مچھ چھن کانہہ حرج مگر مسئلہ چھ کھانک سحر کھانک مسئلہ اگر آز اختتامی سحری اس ژور بجے تیئی ترہ منٹ پگہ آس دی ترہ منٹ یا تیئی ترہ منٹ اکس انسانس اگر پتہ چھ مے چھ بت کھینس تو چائے چینس لگان اوڑ گھنٹہ امس پزی یہ لاش تکس اڑس گھنٹس مز کھون امس پزی نہ یہ گوڈنکس اڑس گھنٹس مز کھون مگر بدقسمتی اس وچھن مسلمان گوڈے ژھنن کھیت پتہ چھ آسان اڑس گھنٹس پیاران یہ چھ گناہ کیہ یہ چھ غلط کیہ مگر اخ مسلمان گوس افضلیتس پیٹھ عمل کرن افضل چھ کہ سحری مز کرو سا تاخیر سحری مز کرو لاسٹک وقت متعین اور امی سات کھیو سحری یو سحری ہن مسئلہ ام پتہ سحری ہن حوالہ بیاخ مسئلہ مے ون سہ گو اگر کان انسان سحری آس کھیون یپر گئی آزان یہ کیا کہ امی سات اگر امس لکم چھ بانس مز یا اتھس مز سحری ہند لکم چھس بانس مز یا اتھس مز یس امس باس کہ یہ پز نہ مے ترائت ثنن کی امس چھ اجازت دون رسول اللہ صلی اللہ علیہ وسلم ابو حریرہ سند روایت ابو داود صحیح روایت اذا سمع احدکم الندا یل تم کان بوز بانگ یس دم بانگ چھ پڑھن ول انا علی یده بانس مز آس پن ات فلا یزعه حتى یقضی حاجته منه سمن نین پن ات واپس سہ کرن گوڑ پن حاجت پور یعنی یہ لکم کرن برابر یہ لکم مہ ترائن پتھر کی ہاں ات چھ ناجائز فائدہ تلن انسان چھ کرن کام سحر کھین پتہ یہ چھ پتہ آسان ہور تام تموک چوان سگریٹ چوان حالانکہ تم چیز چھ ویسے تہ حرامی مگر امس چھ باسان شاید یمو چیزو سیت گژھ نہ کہین لہذا گزارش چھم کہ یہ مسائل چھ امی انداز سمجھن سحری کھینس مز پن وقت تھون اختتام سحری ہن چھ خیال تھون کن سات اگر یہ لکم آس موجود ات چھ اجازت آمت دن یہ کرو سا پن حاجت پور واللہ اعلم بالصواب واخر دعوانا ان الحمد للہ رب العالمین. الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى وبعد ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا تسليما اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد وبارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم واخذل من خذل دين محمد صلى الله عليه وسلم ولا تجعلنا منهم عباد الله رحمكم الله ان الله يأمر بالعدل والاحسان وايتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون فاذكروا الله يذكركم ولذكر الله اكبر والله يعلم ما تصنعون سامعين محترم یتن چھس ماہ رمضان المبارک کس گوڈنکس جمعہس پہ دستبد دعا واریہن مسلمان ہند خطر یتن چھ گزارشات تہ آمس بن کن ایسن واریہ سائل یتن چھ اخ بزرگ سائل آمت امس چھ کیتھان حاجت امس کرزیو معاونت تو بیس یتن کی خطوط آمت یہ مرکزی جمعیت اہل حدیث ضلع کلگام مرکزی جمعیت اہل حدیث جموں و کشمیر کی طرف ذمہ داری آمت تراؤن تہ چھ پتہ ہر وری رمضانس مز چھ یہ تمام ملک پہ تمام اداروں پہ مسلمان نش واتن یہ خوش قسمتی واتن
پران چھ اور اس چھ موقع ملن پنن مال خرچ کرنک اللہ تعالی سنز وتی مس یتن چھ اس مولوی صاحب اک بیت چھ مغربی بنگالس اندر روزن یم اذان جمعہ یتن اس انجام دس یم چھ ہر ونی یور یوان مگر تو چھ پتہ پت می وری گو وائرس کے اعتبار لاک ڈاؤن کے اعتبار ماہ رمضان متاثر یمن بیچارن پٹھ پی واریا اثر یہن ادار گئی واریا متاثر سن ادار گئی متاثر یم چھ یم جمعہ از آمد یمن چھ اجازت آمد دین یم روزن پانے نبر کن اور یمن ہس کر زو بھرپور معاونت یمن کر زو بھرپور معاونت اللہ تعالی کر و انشاءاللہ خیر دارین عطا رمضان کو صدقہ کر و زیادہ زیادہ درجس اندر بلند رب العالمین بے چھ اس جمعیت کی طرف بیا حق ذمہ داری آمد ضلع شوپین اس اندر علاقے ربن یعنی خوج پورس اندر مسجد شریف تعمیر گسن اور اچھ واریا رقم درکار ام خاطر چھ ذمہ داری آمد تراؤن یمن کر زو بھرپور چند تو نبر کن روزن سن جوان مدثر احمد ملک ہلال احمد ملک یمن کر زو بھرپور معاونت ات مسجد شریف اس یہ تعمیر گسن یت ماہ رمضان اس اندر اللہ تعالیٰ کر قبولیت عطا بیچن واریہ صاحب و نظرانہ سوزمت یمن چھ الگ الگ حاجات رب العالمین کرن یہند حاجات پورا اخ ہت روپیہ دیون خیر و برکت خاطر اخ مسلمان ساس روپیہ بیاک صاحب والدین ہند مغفرت خاطر پانچ ہت روپیہ بیاک صاحب اہل و عیال خاطر تو پانچ ہت روپیہ بیاک صاحب زہ ہت روپیہ پنژہ روپیہ ہت روپیہ دہ روپیہ زہ ہت روپیہ ہت روپیہ زہ ہت روپیہ اتھے کن چھ اڑین ہند لکھت اڑین ہند چھ لکھت یمو من چھ اکثر بیمار دن والیو مز ربا تمن کر شفا شفا کامل آکا و خاطہ دن والیو من چھ کیہ گزریمی تہندس حقس مز ربا تمن کر مغفرت تمن کر مغفرت جنت کروک عطا یم پرس نمن دہن اس آز چھین ربا تمن کر مغفرت جنت کروک عطا بیمارن کر شفا پریشانی حالن کر پنن یاری ربا پریشانی کروک دور امن امان زندگی کروک عطا یتن چھ ساس روپیہ آمت یس رات سون اک بزرگ گزرو سنس گامس اندر محمد جبار المعروف یمس اس چودھری اس ونان یس رات گزرو رات برسوار دو اللہ تعالی کرنس گری کی رحمت گری کی مغفرت ام سندس حقس من چھ اک ساس روپیہ آمت اللہ تعالی کرنس یازی قبول یہ نظرانہ ام سندس حقس مز یتن چھ بیتی کی نظرانہ آمت یس میں لکھت چھ کہن یمن تہ کرن قبول اللہ تعالی سنس حالس پٹھ کرن رحم رب العالمین میں تو تہی یم جائز حاجات رب کرن تم روا رب العالمین کرن سانن بیمارن شفا رب العالمین کرن ماہ رمضان کے ثوابس امیدوار یمش تراوی کرن قبول یمش ہر کانہ نیکی کرن قبول اللہ تعالی رب العالمین کرن اس تم سارے کوتہی دور کرن توفیق عطا یم سانے روزن بنن مانے یم سانے ثوابس بنن مانے اللہ تعالی ہس کرو زار پار ربن رب کرن سارنی امت مسلم ہس کرن پنن یاری عطا رب العالمین یمو تہ سوال دعا کرم تمن کرن رب